بوٗزِو کَتھ ژۄچہِ ؤرِس جنت. وَننہٕ چھُ یِوان زِ بہلول اوس خلیٖف ہارون رشیٖد سُنٛد بوے. بہلول اوس سیوٚد سادٕ تہٕ درویش. اَکہِ دۄہ گوٚو سُہ أکِس راز سٕنٛدِس دربارَس منٛز کھٮ۪نہٕ خٲطرٕ کینٛژھا منٛگنہِ. رازَن ژھُنو تَتہِ بیوٲری کٔرِتھ کَن تھپہِ نٮ۪بر کٔڑِتھ. بہلول ووت جنٛگلَس منٛز تہٕ لوٚگ کِجہارٮ۪ن ہُنٛد مکان بناوٕنۍ. اَپٲرۍ درٛایہِ بادشاہ سٕنٛز زنان. تٔمۍ وُچھ بہلول تہٕ ووٚننَس، درویش کیٛاہ چھُکھ کران؟ درویشن ووٚننَس، جنت چھُس بناوان. کٕنکھ ما؟ بادشاہ بایہِ ووٚننَس، آ کٕنہٕ. درویشن دیُتنَس جواب. کۭتِس کٕنکھ؟ پرٛژھُس درویشن. درویشن ووٚننَس، أکِس ژۄچہِ ؤرِس. رازٕ بایہِ گٔے سٮ۪ٹھاہ خۄش. ژۄچہِ وُہُر اکھ دیُتُن فقیٖرَس، فقیٖرن کٔرٕس کِچ حوالہٕ تہٕ ژوٚل. بادشاہ بایہِ تھٲو یِم کِچہِ محل خانَس منٛز أکِس تاچھَس پٮ۪ٹھ. بادشاہن پرٛژھُس کِچن مُتلق تہٕ تٔمۍ ووٚنُس ژۄچہِ وُہُرُک واک. بادشاہن ترٛوو ٹھک ٹھک کٔرِتھ اَسُن، دَپان اَمے رٲژ چھُ بادشاہ خواب وٕچھان. خوابَس منٛز وٕچھُم جنت، ییٚتہِ ماچھ کۄلہٕ وَسان آسہٕ. أکِس کُلِس تَل وٕچھُن سۄنہٕ سُنٛد تخت، أتھۍ تختَس پٮ۪ٹھ وٕچھُن پَنٕنۍ زنان بِہِتھ. یہِ تماشہٕ وٕچھِتھ ہیوٚت بادشاہَن تہِ باغَس منٛز اَژُن. ڈیٖڈ وۄنۍ دیُت نہٕ أمِس اَندَر اَژُن. دوٚپنَس یہِ چھُ جنت تہٕ مٔلۍ چھُ ہیوٚتمُت ہُم ڈٮ۪کہٕ بَچہِ زَنانہِ. اَتھ سۭتۍ گوٚو بادشاہ بیدار. پگاہ شامَس درٛاو بادشاہ تہِ جنٛگلَس کُن. اَتہِ وٕچھُن بہلول کِچ ہارٮ۪ن گِنٛدان. بادشاہن پرٛژھُس، درویش صٲب کیٛاہ چھُکھ کَران؟ درویشَن ووٚنُس، بہٕ چھُس جنت بناوان. سودا ما کَرَکھ؟ بادشاہن ووٚنُس، آ کَرٕ. درویشَن دیُتُس جواب. کۭتِس کٕنَکھ؟ پرٛژھُس درویشَن. درویش ووٚتھُس سَتَن بادشاہَن ہٕنٛدٮ۪ن سَتَن خزانَن. بادشاہَس ژٔج کھۄر تَلہٕ میٚژ نیٖرِتھ. سونٛچا دِتھ ووٚننَس، درویش نہ حظ ژےٚ یہِ جنت راتھ ژۄچہِ ؤرِس کُنُتھ؟ درویشَن ووٚنُس، بیکلا تٔمۍ کوٚر نادیٖدَس سودا، ژٕ آکھ وٕچھِتھ سودا کَرنہِ. کٲشِر پٲٹھۍ چھِ وَنان، اگر کانٛہہ چیٖز سٮ۪ٹھاہ درٛوگ آسہِ تہٕ ہٮ۪نہٕ وٲلِس بَنہِ مُجہِ مۄلَس، تَس چھِ وَنان ژےٚ ہسا بَنیوُے ژۄچہِ ؤرِس جنت. یا اگر کانٛہہ درٛوگ چیٖز شرٛوگہِ مۄلہِ ژھانٛڈِ، تَس چھِ وَنان ژےٚ کیٛاہ سا ژۄچہِ ؤرِس جنت چھُکھ ژھانٛڈان. تھینک یوٗ.